السلام علیکم friends, welcome back to my Facebook page Topper Udan Vlogs. Friends, آز چھِ مےٚ اکھ ضروٗری اِنفارمیشَن تۄہہِ تامَتھ اکھ واتناوٕنۍ کہِ سُہ چھِ گِرانَس رِلیٹِڈ۔ تہٕ أکۍ بٲے بہٕ اوترٕ مال اوٚنمُت، أمۍ بہٕ رۄپیَس 10,000 بِچارِ ہیوٚتمُت یہِ مال۔ أمِس چھُ چاہے زَنیو دیُتمُت یا موٚہنیو دیُتمُت یہِ چھانٛٹھ، مگر یِمو چھُ پٮ۪ٹھٕ تھوٚومُت پیٹٮ۪ن ٲکھتٕے، مان ژٕ، ژور ژور پانٛژھ پانٛژھ دانہٕ اَصٕل، باقٕے تھوٚومُت دۄدرٕے ییٚتِس۔ یہِ بِچارٕ بہٕ چھانٛٹہٕ وول گۄڈٕنِچ لَٹہِ درٛامُت، أمۍ بَے گٲڑۍ أنۍمٕژ تہٕ یہِ گوٚو گۄڈٕنِچ لَٹہِ درٛاو، أمِس بِچٲرِس بَنہِ پَیی چھانٛٹہٕ کٲم گٔے کیٛاہ۔ أمۍ بَے تُلمُت تہٕ روٚٹمُت یِتھَے پٲٹھۍ تہٕ أمِس ترٛووُکھ سُہ بِچارَس سیوٚدُے پھٹاسَس پٮ۪ٹھ سُہ ڈیرٕے۔ أمِس آے 10,000 رۄپیہِ خسارٕ، اکھ پَنُن دۄہ تہِ اوٗرۍ، 10,000 بَے تٔمۍ چھانٛٹھ تہِ ہیٚژمٕژ، تہٕ ترٛیٚیِم چیٖز، تہٕ پَنُن تیٖل تہِ گوس اوٗرۍ، یُس تٔمۍ گاڑِ دۄہَس ترٛوو۔ تہٕ خۄدارا، اگر تُہۍ چھانٛٹھ چھِو کٕنان، یہِ خراب، یہِ دۄدُر تہِ مہٕ ٲسِو ترٛاوان یِتھَے پٲٹھۍ کِہیٖنۍ، کہِ آٹوٗ والٮ۪ن چھِ بِچارٮ۪ن یہِ تہِ نیران پَتہٕ تَتہِ نٮ۪بَر۔ اَتھ چھِنہٕ تَتہِ کانٛہہ پونٛسہٕ یِوان دِنہٕ پھَڑَس پٮ۪ٹھ، یہِ چھِ اَمہِ منٛز کَڑان نٮ۪بَر تہٕ پَتہٕ چھِ یِم بوہرٮ۪ن بَران یہِ چھانٛٹھ، تہٕ مگر اَتھ چھِنہٕ یِوان آٹوٗ والٮ۪ن کانٛہہ پونٛسہٕ دِنہٕ کِہیٖنۍ۔ تہٕ آٹوٗ وٲلِس بِچٲرِس پیٹہِ منٛز رۄپیہِ 4 یا رۄپیہِ 5 نفع آسان۔ تہٕ وۄنۍ ییٚلہِ أمِس دۄدرٕے ییٚتِس تھووُکھ، تہٕ بہٕ چھُس نہٕ وَنان، بہٕ چھُس وَنان اَنٹرَن ہٕنٛز کَتھ کَران، یِم بِچٲرۍ گۄڈٕنِچ لَٹہِ درٛامٕتۍ چھانٛٹہٕ کامہِ، یِمَن کیٛاہ پَے چھِ چھانٛٹہٕ کٲم کیٛاہ، یِمَن چھِ راے اورٕ رٔٹ پیٹا تہٕ ترٛٲو گاڑِ منٛز۔ مگر اَمہِ سۭتۍ چھِ أمِس بِچٲرِس پَتہٕ پرٛابلِم گژھان، ییٚمہِ ساتہٕ یہِ مال چھُ پھَڑَس پٮ۪ٹھ واتناوان، أمِس چھِ کَڑان یہِ سٲلِم اَتہِ نٮ۪بَر، أمِس چھُنہٕ کانٛہہ پونٛسہٕ ہٮ۪تھ یِوان۔ خۄدارا، یہِ چھُ گُناہ۔ تہٕ یِمَن آٹوٗ والٮ۪ن بِچارٮ۪ن، یِم اَنٹرٲن نفر چھِ آسان، یِمَن مہ ٲسِو ترٛاوان بِچارٮ۪ن یِتھَے پٲٹھۍ مال، گاڑٮ۪ن منٛز چھِو ترٛاوان چھانٛٹہٕ پیٖٹۍ۔ تہٕ یہِ تہِ چھُ گُناہ، اگر نہٕ أمِس پَے تہِ بِچٲرِس کِہیٖنۍ تہٕ، مگر تۄہہِ تہِ پَزِہو نہٕ اَمہِ آیہِ کَرُن کِہیٖنۍ۔ تَلہٕ تھٲیِو دۄدرٕے ییٚتِس، پٮ۪ٹھٕ چھُو تھاوان رۄپیہِ، یِم کیٛاہ چھِ اَتھ وَنان، دانہٕ ژور یا دانہٕ پانٛژھ چھُو تُہۍ تھاوان ترٛیلہٕ اَتھ پٮ۪ٹھ اَصٕل، سُہ چھُ تُلان، پَتہٕ چھُس تُلان تہٕ ترٛاوان چھُس پٔتۍ کِنۍ گاڑِ منٛز یِتھَے پٲٹھۍ۔ تہٕ یہِ چھُ گُناہ یہِ چیٖز۔ چلو، دانہٕ اکھ یا زٕ ہٮ۪کن دۄدٕر تہِ ٲسِتھ یا کانٛہہ چیٖز، تہٕ آٹوٗ والٮ۪ن تہِ چھِ یا گاڑِ وٲلۍ چھِ، یِم ٹاٹا موبایل وٲلۍ چھِ، یِمَن تہِ پَزِ چھانٛٹھ رَٹٕنۍ وٕچھِتھ۔ تہٕ آیِندٕ خٲطرٕ روزَن یِم تہِ پَتہٕ آٹوٗ وٲلۍ تہِ ہیٚچھِتھ کہِ چھانٛٹھ گژھِ رَٹٕنۍ وٕچھِتھ، یِتھَے پٲٹھۍ تہِ گژھِ نہٕ گاڑِ منٛز ترٛاوٕنۍ کینٛہہ، کہِ سٲلِم چھِ کَران رۄپیو 10وٕے موٗجوٗب۔ ییٚلہِ پَتہٕ أمِس، ییٚمہِ ساتہٕ أمۍ دۄدرٕے چھانٛٹھ رٔٹ، أمِس کوٚڑُکھ یہِ نٮ۪بَر، أمِس تہِ آو خسارَے۔ اس لیے لوٗکَن تہِ پَزِ سونٛچُن کہِ دۄدرٕے ییٚتہِ اَسہِ تہِ چھُ خۄدایَس نِش جواب دیُن کہِ سُہ گوٚو لۄکٹُے لٔڑکہٕ بِچور گۄڈٕنِچ لَٹہِ چھانٛٹہٕ کامہِ درٛامُت، أمِس بَیَکھ پٔتۍ کِنۍ مان ژٕ دۄدرٕے یٲتۍ چھانٛٹھ ترٛٲومٕژ۔ أمِس بِچارَس گٔے، اَکھ گٔیَس رۄپیَس 10,000، 10,000 ہُنٛد مال تہِ خرابٕے، تہٕ سُہ تہِ ژھُنُکھ ترٛٲیتھٕے، بیٚیہِ گوس دۄہ پَنُن، بیٚیہِ گوس تیٖل پَنُن۔ اس لیے مہربٲنی کٔرِتھ، یہِ چھِ خاص کر سانہِ ماجہِ بیٚنہِ یِم چھانٛٹھ چھِ کٕنان، تہٕ رۄپیہِ ییٚتہِ چھِنہٕ سٲلِم کینٛہہ چیٖز آسان کِہیٖنۍ۔ أمِس بِچٲرِس دھوکہٕ دِمو، چھانٛٹہٕ وٲلِس دِمو دھوکہٕ، تھاوَس یِتھَے پٲٹھۍ، اَمہِ سۭتۍ یی أمِس پَتہٕ خسارَے۔ تہٕ مگر تۄہہِ تہِ چھُو اللہ تعالیٰ ہَس نِش پَگاہ جواب دیُن۔ یہِ ویٖڈیو کٔرۍزیو باقیَن سۭتۍ تہِ شِیر۔ تہٕ چلو، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔